صبح بخیر ناظرین، آداب، السلام علیکم۔ پروگرام گڈ مارننگ J&K کا ایک اور تازہ ترین شمارہ لے کے آپ کی خدمت میں حاضر ہیں۔ ایک اور روشن صبح، ایک اور روشن دن ہم سب کو مبارک، اور اس ذات کا شکر ادا کرتے ہیں جس نے ہمیں آج کی یہ خوبصورت صبح دیکھنا نصیب فرمایا۔ ہمارے لبوں پر یہی دعا کہ آج کی خوبصورت صبح، یہ دن، یہ ہفتہ، یہ مہینہ اور یہ سال ہم سب کے لیے بہت ساری خوشیوں، کامیابی اور کامرانیوں بھرا ثابت ہو۔ آمین، اللہم آمین۔ ناظرین محترم، آج تاریخ 25 مارچ 2025، 25/25، بمطابق رمضان المبارک، 24 رمضان المبارک 1446 ہجری۔ تو ناظرین محترم، آج اس پروگرام میں میں آپ کا ساتھ دوں گا وصاف جیلانی، اور جو میرا ساتھ دیں گے میرے خاص بھائی، خاص دوست ماجد الخیر نندا۔ السلام علیکم۔ وعلیکم السلام۔ وصاف، بہت بہت شکریہ۔ اچھا ماجد، اس سے پہلے کہ ہم کانورسیشن سٹارٹ کریں، تُہۍ کٔرِو سلام ناظرین سۭتۍ۔ میں نے کہا کہ میرے خاص دوست، اور یہ خاص اتنے ہیں کہ آج جو ان کے ساتھ ملاقات ہو رہی ہے، لگ بھگ 1.5 سال کے بعد ملاقات ہو رہی ہے۔ نہیں، عرصہ تھوڑا زیادہ ہے، اس سے مجھے لگتا ہے کم ہی گیپ ہے۔ اچھا، یوں کہہ لیں کہ یعنی تو یہ نکاح کرے اس رشتے میں جب سے آپ جڑے ہوئے ہیں، تب سے آپ ملاقات نہیں دیتے ہمیں۔ ذمہ داری جو ہے اور بڑھ گئی ہے، وہ تو اس بات سے سارے لوگ واقف ہیں، لیکن فاصلے اگر بڑھے لیکن دل کیا بہت قریب ہے۔ اچھا جی۔ مجھے لگتا ہے 6 مہینے، سال کے بعد بھی جب ہم بات کرتے ہیں تو رابطے ایسا لگتا ہے کہ آج ہی، کل ہی جیسے ملاقات ہوئی، ابھی جیسے ملاقات ہوئی۔ تو دعاؤں میں آپ ہمیں ضرور یاد رکھیں۔ بالکل۔ ناظرین، آپ سب کا استقبال اس دعا، امید اور آرزو کے ساتھ کہ آپ سب خیریت سے ہوں گے، خوشحال ہوں گے اور تندرست ہوں گے۔ ہر روز کی طرح آج بھی ہم آپ کا من پسند بریک فاسٹ شو لے کر آئے ہیں، اس کا نام ہے گڈ مارننگ J&K۔ 8 سے 9 بجے تک DD کٲشِر سے براہ راست آپ دیکھ رہے ہیں۔ کچھ نئے معلومات، نئی اطلاعات اور ایک نئے مہمان کو لے کر آج بھی اس پروگرام کی جو ذمہ داریاں ہیں وہ آگے لے جائیں گے۔ صبح صبح جیسے ہم آپ پروگرام کا آغاز کرتے ہیں تو ہمارے ناظرین کو انتظار رہتا ہے کہ موسم اور جو ٹریفک کے جو اطلاعات ہیں وہ کیا ہیں۔ تو آپ تک آج جو ہے محکمہ موسمیات کے جو اپڈیٹس ہیں وہ پہنچاتے ہیں۔ محکمہ موسمیات سے ملی پیشن گوئی کے مطابق آج جو جموں اور کشمیر میں مطلع ہے وہ صاف رہے گا، خشک رہے گا۔ سری نگر میں جو درجہ حرارت ہے زیادہ سے زیادہ 18 ڈگری سیلسیس اور کل رات کا جو درجہ حرارت ہے 8 ڈگری سیلسیس ریکارڈ کیا گیا ہے۔ وہیں جموں میں جو ہے آج دن کا زیادہ سے زیادہ درجہ حرارت 29 ڈگری سیلسیس اور کل رات کا جو درجہ حرارت ہے 19 ڈگری سیلسیس ریکارڈ کیا گیا ہے۔ بہت بہت شکریہ جی، بہت بہت شکریہ ماجد، موسم کے اپڈیٹس کے لیے۔ اور شاہراہوں کے حوالے سے ناظرین محترم آپ کو بتاتے چلیں، آج جو NH 44 سرینگر جموں نیشنل ہائی وے قومی شاہراہ پہ آج چھوٹی گاڑیوں کو دونوں اطراف سے چلنے کی اجازت ہے، تاہم بڑی گاڑیاں، مال بردار گاڑیوں کو آج سری نگر سے جموں کی طرف روانہ کیا جائے گا۔ SHG road, Mughal روڈ پہ آج بھی ٹریفک کی نقل و حرکت کو ملتوی کیا گیا ہے۔ مزید جانکاری کے لیے آپ کی ٹیلی ویژن اسکرینز پر نمبر دستیاب ہیں، نمبرات پر کال کر سکتے ہیں۔ اس کے علاوہ سوشل میڈیا کا زمانہ ہے، سوشل میڈیا نیٹ ورکس پر آپ رخ کر سکتے ہیں اور اولی اپڈیٹس حاصل کر سکتے ہیں۔ اچھا ماجد، یُس یہِ ماہِ رمضانُک، ماہِ صیامُک وۄنۍ چھُ ٲخری عشرٕ بچومُت تہٕ نجاتُک عشرٕ، تہٕ غالباً جو عیٖدس چھِ وۄنۍ خالی 7 یا 6، 7 دن ہیں۔ اچھا، وٕنکیٚس چھِ أسۍ وٕچھان کہ آپ نے دیکھا ہوگا کہ بائنگ سیلنگ جو ہے اس ٹائم پہ پیک پہ ہے، مارکیٹس منٛز تہِ آسان وٕچھان۔ شاپنگ کے حوالے سے۔ اور ماجد، ییٚلہِ أسۍ نظر چھِنہ ترٛاوان کہ پننِس جو ہمارا ایک جو جب بھی فیسٹیو ہوتا ہے، لۄکٕٹ عیٖد چھِ آسان، بٔڑ عیٖد چھِ آسان، یَتھ پٮ۪ٹھ چھُ اَسہِ خاص اہتمام آسان اَکہِ چیٖزُک۔ سُہ گوٚو ہم کچھ لائیں یا نہ لائیں، پر سانٮ۪ن گرن منٛز چھِ آسان بیکری ضروٗری۔ تولہٕ ژۄچِن یَتھ أسۍ دَپان چھِ، سۄ چھِ آسان ضروٗری سانٮ۪ن گرن منٛز۔ حالانکہ پوٚتُس چھُنہٕ یِوان تۭژ کھٮ۪نہٕ کینٛہہ، کیٛازِ کہ اتنے سارے پکوان ہوتے ہیں، وہ اتنا کھا نہیں پاتے، لیکن بیکری کا جو ہے ہمارے گھر میں ضرور ہوتی ہے۔ اچھا، اتھ منٛز چھُ ماجد اَسہِ خاص طور پہ خیال تھاوُن، because اس ٹائم پہ جو نا ایک بلک میں، ایک کوانٹٹی میں جو ہے بیکریز بن رہی ہیں، تولہٕ ژۄچِن چھِ بنان۔ سو ایز اے کنزیومر ہمیں اس طور کا خیال رکھنا ہوتا ہے، کیا یہِ چھا ہائیجینک، یہِ ما چھُ ان ہائیجینک، ٹھیک ہے، اس کے ساتھ ساتھ ہی یہِ ما چھُ باسی مت نہ ہے، تو اس چیز کا ہمیں ضرور خیال رکھنا ہے کہ اس سے پہلے کہ ہم وہ خریدیں۔ اچھا، ایک تو یہ تو ایز اے کنزیومر کی ذمہ داری ہوئی، اس کے ساتھ ساتھ ہی یِم اَسہِ سٲنۍ یُس سرکار چھِ، تِمن تہِ چھُ پنٕنۍ ٹیٖم سوزٕنۍ، خاص طور پہ ان دنوں میں، تاکہ وہ چیک کر سکیں یِم تہِ بٔڑۍ برانڈ چھِ، جہاں پہ ہم ویٹ کرتے ہیں، کیو میں لگتے ہیں ٹو بائی، تو وہاں پہ ان کو ضروری ہے کہ یہ چیک کریں کہ یہ چھا صحیح، یہ چھا ہائیجینک، اس میں کچھ ملاوٹ تو نہیں ہے، تاکہ سون یُس صحت چھُ، سُہ روزِ ٹھیٖک۔ خالی محض یہ فوڈ اڈلٹریشن تک ہی لمیٹڈ نہیں ہے۔ وصاف، میں کل اتفاقاً یہ بات ہوئی اور آج ہمارا اس موضوع پہ بحث بھی ہوئی۔ میں ایک دوست کے ساتھ ایسے ہی چل رہا تھا، ظہر کی نماز کے بعد ہم کھجور لانے کے لیے گئے تھے۔ تو کہنے لگے کہ میں ایک جگہ کھجور کا ڈبہ لایا، ڈبے پہ 600 روپے کا پرائس لگا ہوا تھا۔ تو پھر اس نے، کوئی رشتہ داری والا تھا، دوست تھا، جو بھی تھا، 340 روپے کا ڈبہ دیا ہے۔ تو پھر میں نے بولا، اتنا اس میں کیسا کانٹراسٹ ہے؟ کہنے لگا کہ بازار میں تو بکتا 500 کا ہے، لیکن 340 میں بھی اس بندے نے تو کچھ تھوڑا سا منافع کمایا ہوگا۔ تو جیسے آئے روز ناظرین ہم ان شکایتوں سے واقف ہے کہ جیسے کس طریقے سے مرچی میں جو ہے برک پاؤڈر کو ملایا گیا، سونف میں کاؤ ڈنگ کیکس کو ملایا گیا، اور یہاں تک کہ سرسوں کے تیل میں جو ہے ارجمن سیڈز کو ملایا گیا، جو ہمارے صحت کے لیے، جس سے فوڈ پوائزننگ اور جو اڈلٹریشن ہے اور جو دیگر جو ہے امراض ہیں، لوگ اس میں مبتلا ہو سکتے ہیں۔ لہٰذا یہ ہمارے لیے بھی ضروری ہے کہ ہم جب خریداری کے لیے جائیں، ہم چیزوں کو پراپرلی دیکھیں کہ ان کی جو پروڈکشن ہے کس طریقے سے ہوئی ہے، کیا ہائیجینک ایٹماسفیئر میں بنائی گئی ہے کئی کئی جگہوں پہ۔ اور ہم چونکہ جیسے آپ نے بات کی، ہم حکام کو اس چیز کی داد بھی دینا چاہتے تھے۔ پرسوں میں سوشل میڈیا پہ دیکھ رہا تھا کہ کسی ایک ایریا میں نارتھ کی سائیڈ میں، وہاں کافی ویجیلنٹ ہیں جو حکام ہیں، اور جیسے گوشت کی خرید و فروخت کے لیے انہوں نے بولا ہے کہ پراپر اس کا جو پریزرویشن ہے اس کو رکھا کرو، اور جیسے پنیر وغیرہ ملتی تھی وہ ایسے کھلے میں بکتی تھی، اور پھر آپ کا جو بیکٹیریا ہے، فوڈ بورن ڈیزیزز کافی زیادہ ہے، اور وہ ڈائریکٹلی ہمارے صحت پہ امپیکٹ کرتے ہیں، اور بالخصوص جو ہمارے بچے اور بزرگ ہیں ان پہ بھی۔ بالکل، آپ نے بالکل اس کے حوالے سے بات کی، اس ملاوٹ، فوڈ ایڈلٹریشن، اور ہم دیکھ رہے ہیں کہ وٕنکیٚس چھُ اکثر أسۍ یُتھُے وٕچھان اوم دۄد، اکثر چھِ أسۍ خریدان، چھِ دَپان، یہِ اَتھ منٛز چھُ کینٛہہ نَتہٕ کینٛہہ ملاوٹ آسان، اَتھ منٛز چھُ کینٛہہ پھوٚل یِوان، تو وہ لگتا ہے کہ ہمیں، اور فوڈ ایڈلٹریشن ہے، اور مجھے لگتا ہے کہ خالی یہِ چھُنہٕ سٲنِسٕے یوت ییٚتی کٔشیٖرِ منٛز کینٛہہ، اوور آل اگر ہم یہ دیکھیں انڈین اسٹیٹس میں، تو وہاں پہ بھی فوڈ ایڈلٹریشن کافی حد تک اب جو ہے بڑھ رہی ہے۔ بہرحال ناظرین محترم، یہ کچھ باتیں ہم پروگرام کے آغاز میں آپ تک پہنچاتے ہیں اور اس کے ساتھ ساتھ ہی ایک خوبصورت سوغات بھی آپ تک پہنچاتے ہیں۔ اور آئیے سنتے ہیں قیصر نظامی صاحب کی آواز میں یہ خوبصورت سی سوغات۔ دیٖدار دِتُم اَکہِ ژھۄنٛجہِ پٮ۪نٛجہِ سانہِ وَلو بے، پٮ۪نٛجہِ سانہِ وَلو بے۔ دیٖدار دِتُم اَکہِ ژھۄنٛجہِ پٮ۪نٛجہِ سانہِ وَلو بے، پٮ۪نٛجہِ سانہِ وَلو بے۔ وۄنِج کٔرِتھم کھنٛجہِ پٮ۪نٛجہِ سانہِ وَلو بے، پٮ۪نٛجہِ سانہِ وَلو بے۔ دیٖدار دِتُم اَکہِ ژھۄنٛجہِ۔ اَتھ ڈلس ناو کمہِ گنجہِ کل ڈل سلاہے۔ اَتھ ڈلس ناو کمہِ گنجہِ کل ڈل سلاہے، کل ڈل سلاہے۔ سُے تری ییٚمہِ ناو گنجہِ پٮ۪نٛجہِ سانہِ وَلو بے، پٮ۪نٛجہِ سانہِ وَلو بے۔ دیٖدار دِتُم اَکہِ ژھۄنٛجہِ۔ سازس تار کمہِ گنجہِ بوزکھ نا ساہے۔ سازس تار کمہِ گنجہِ بوزکھ نا ساہے، بوزکھ نا ساہے۔ سُے وایہِ تار ییٚمہِ گنجہِ پٮ۪نجہِ سانہِ ولو بے، پٮ۪نجہِ سانہِ ولو بے۔ دیٖدار دِتم اَکہِ ژھۄنجہِ۔ ناظرین، ایک مرتبہ پھر آپ کا استقبال۔ آپ دیکھ رہے ہیں اپنا من پسند break fast show good morning J and کے۔ ناظرین، آج 25 مارچ 2025 اور کل ہے 26 مارچ۔ کل شہرِ آفاق سرینگر میں باغِ گل لالہ یعنی ٹیولپ گارڈن کو سیاحوں کے لیے کھول دیا جائے گا۔ اور اس سال تقریباً جو صاحب کہہ رہے ہیں، 1.7 million tulips are waiting۔ تو آپ کا کیا ارادہ ہے کل کے بارے میں؟ اَسہِ چھُ مےٚ پٮ۪وان یاد فیض احمد فیض صاحب کا ایک خوبصورت شعر ہے، گلوں میں رنگ بھرے بہارِ نوبہار چلے، چلے بھی آؤ کہ گلشن کا کارواں چلے۔ بالکل، یہ ماجد، یہ تو ہر سال یہ جو ٹیولپ گارڈن اوپن ہوتا ہے، لیکن اس کے ساتھ ساتھ ہی ایک اور جو پہلو ہے جو ہمیں جس پہ غور کرنے کی ضرورت ہے وہ یہ ہے کہ ٹریفک مینجمنٹ بہت زیادہ ضروری۔ بہت زیادہ، کیازِ کہِ أسۍ چھِ وٕچھان کہ ٹریفک جام چھُ واریاہ زیادٕ گژھان اور خاص طور پہ ہم نے دیکھا لاسٹ کے جو 2 ایئرس تھے ان میں بڑا ٹریفک جام ہے۔ تو ٹریفک مینجمنٹ ہے، حکومت سے یہ درخواست ہے کہ پراپرلی آپ جو ہے ایک پلان دیں، ٹریفک پلان دیں، تاکہ ڈسٹرب گژھِ نہٕ کِہیٖنۍ۔ خاص طور پہ جو اسکول بچے ہیں، اسکول بچے چھِ آسان اَپٲرۍ ٹریول کران، پھر ان کو 1-2 گھنٹے اس میں لگ جاتے ہیں ٹریفک جام میں۔ کئی کئی بار مختلف جیسے اسکولز کا بھی وزٹ ہوتا ہے، وہ بھی کیونکہ ہے ہی ایک گلوبل اٹریکشن ہے، one of the largest in Asia ہے، تو لوگ آنا چاہتے ہیں، دیکھنا چاہتے ہیں، but at the cost of the environment یا at the cost of the life of tulips آپ یہ سب چیزیں نہیں کر سکتے ہو۔ میرے خیال سے اگر حکومت اس میں زیادہ سیریس ہو جائے گی تو ایک کیپ بھی رکھے ٹورسٹ پہ، یا کس دن ٹورسٹ کو کتنے جائیں گے یا کون سے والے دن جیسے بچوں کو جانے کا، اور جیسے عام جو لوگ ہیں اس راستے سے سفر کرتے ہیں بولوارڈ کو، ان کو بھی دقت نہ ہو، کیونکہ بہت بہت زیادہ ٹریفک جام لگا رہتا ہے۔ تو یہ بات آپ بھی دھیان رکھیں، اگر آپ بھی پلان کرتے ہیں تو ان سب چیزوں کو دھیان میں رکھیں اور اس کے بعد ہی آپ ٹیولپ گارڈن۔ بیٚیہِ اس کے بعد ہی وۄنۍ چھُ ماہ رمضانٕکۍ تہِ کینٛہہ دۄہ تہٕ مےٚ باسان تَمہِ پتہٕ بڑِ زیادٕ، بیٚیہِ عیٖز دۄہ آسہِ زیادٕ بیٚیہِ۔ جی، تو لہٰذا آپ بڑے پلاننگ کے ساتھ ہی جانے کا ارادہ بنائیں۔ تو ناظرین، آپ کو انتظار ہوگا کہ آج کے خاص مہمان کون ہیں۔ تھوڑا سا ہم نے پروگرام کے آغاز میں ہنٹ آپ کو دیا ہے، بس آپ کے انتظار کو تھوڑا سا اور رکنا پڑے گا۔ ایک مختصر سے وقفے کے لیے رکتے ہیں، وقفے کے اس پار آج کے خاص مہمان کے ساتھ ملاقات۔ دیکھتے رہے گڈ مارننگ جے اینڈ کے۔ عبادت وہی جو دل سے ہو، دعا وہی جو دل سے نکل آئے، رشتہ وہی بے جوڑ جو دل سے جوڑا جائے۔ دل سے ہی تو ہوتے ہیں ارادے چٹان سے، دل سے ہی تو بنتے ہیں گھر خالی مکان سے۔ اس لیے خیبر سیمنٹ کا ذرہ ذرہ دل سے بنا ہے۔ خیبر سیمنٹ، دل سے بناؤ۔ جناب عالی، خوش آمدید کہتے ہیں آپ کو۔ آپ دیکھ رہے ہیں programme good morning J and کے اور وقت ہو چکا ہے آپ کی ملاقات آج کے مہمان سے کرانے کی۔ اور جیسے کہ ماجد بھی کہہ رہے تھے اور پروگرام کے آغاز میں ہی ہم نے فوڈ سیفٹی، فوڈ ایڈلٹریشن کے حوالے سے بات کی، تو آپ کو کہیں نہ کہیں وہ اشارہ مل گیا ہوگا۔ اور ماجد، جو ہماری ایک ذمہ داری ہے، یُس چھُ، أسۍ چھِ واتناوان لُکن تانٮ۪تھ اویئرنیس۔ دیکھیے، لوگوں کا، کنزیومر کا کام ہے کہ وہ جو ہے صحیح سے پروڈکٹ چنے، اور ہمارا کام ہے کہ آپ تک اویئرنیس پہنچانے کے لیے۔ اور یہ اویئرنیس پہنچانے کے لیے آج ہمارے ساتھ مہمان تشریف فرما ہے، جناب مفتی عمر امتیاز صاحب، جو کہ فوڈ سیفٹی آفیسر ہیں۔ السلام علیکم۔ وعلیکم السلام۔ خیر مقدم ہے آپ کا پروگرام گڈ مارننگ جے اینڈ کے میں۔ جی بالکل، شکریہ، اور بہت بہت شکریہ کہ آپ نے مجھے دعوت دی یہاں پہ۔ اور اس موضوع پہ تو سب سے زیادہ یہ ہے کہ because I am a consumer first and then I am a regulator. صحیح۔ So we are both benefited by this, کہ that if some information is being provided to the general public, I think it will be greatly helpful to me as well as if you are going to ask me something, and that will be helpful to me as well. جی بالکل، اس حوالے سے ہم ضرور پوچھیں گے، پروفیشنل حوالے سے اور فوڈ سیفٹی کے حوالے سے، لیکن اس سے پہلے کیونکہ یہ پروگرام جو ہے شخصیت پر مبنی پروگرام ہے، تو سب سے پہلے آپ کی ذاتی زندگی سے ہم جاننا چاہیں گے۔ عمر صٲب، کتہِ زایہِ، تعلیم تربیت کتہِ گٔے، نشو نما کتہِ میج، سکولنگ کہاں سے ہوئی، تو اس سفر کے بارے میں ہمیں پہلے بتائیے۔ مےٚ چھُ ناو حظ مفتی عمر امتیاز۔ أسۍ چھِ ایکچولی خانقاہ مولا پٮ۪ٹھ اوس میون فادر روزان۔ تَتہِ پٮ۪ٹھ کوٚر اَسہِ شفٹ پَتہٕ علی کدل۔ علی کدل سرینگرَس منٛز چھُس بہٕ زامُت حظ۔ علی کدلہٕ پٮ۪ٹھ بہٕ بَڑیوس تٔتھۍ علی کدلسٕے منٛز، تٔتھۍ گٔے میٲنۍ، یہِ حظ یہِ پرورش تہِ گٔے تٔتھۍ۔ تہٕ پَتہٕ اِن the main time گٔے میٛٲنۍ سکوٗلِنٛگ سٹارٹ حظ نواب بازار اِسلامی سکوٗل پٮ۪ٹھٕ۔ تہٕ 10تھ سٹینڈرڈس تام پوٚر مےٚ تٔتۍ، اوکے۔ 10تھس تام۔ تہٕ پَتہٕ SP higher secondary school یُس لال چوک چھُ، پَتہٕ کوٚر میون تَتہِ 11تھ پٮ۪ٹھٕ 12تھ سٹینڈرڈ کوٚر مےٚ تَتہِ تعلیٖم حٲصِل۔ تَتہِ پٮ۪ٹھ گوٚوُس بہٕ حظ SP College for the bachelor's degree in science. Okay. SP college complete کٔرِتھ گوٚوُس بہٕ کشمیٖر یونیورسٹی حظ۔ کشمیٖر یونیورسٹی منٛز کوٚر مےٚ bachelor's degree in pharmaceutical sciences. Okay. تہٕ فارمیسی گریجویٹ چھُس بہٕ بیسِکلی حظ۔ تہٕ تَمہِ پَتہٕ گوٚو کینٛہہ کال تہٕ بہٕ گوٚوُس آز فارما مارکیٹِنٛگ منٛز۔ اَکھ ملٹی نیشنل کمپنی ٲس اَکھ، ایلمبِک فارماسیوٹیکلز لِمِٹِڈ، یۄس oldest pharmaceutical company of India ٲس۔ ییٚتہِ آسہٕ زٕ کمپنی اِنڈیاہَس منٛز، یُتھُے سٹارٹ گوٚو، یُتھُے اِنڈِپٮ۪نڈٮ۪نٕس اَسہِ میٖج، تَتھ منٛز ٲس سارا بھائی اِنڈیا لِمِٹِڈ تہٕ بیٚیہِ اَکھ ٲس ایلمبِک ورکس لِمِٹِڈ۔ تہٕ تَتھ منٛز اوس اَکھ پروڈکٹ اَکھ، سُہ کھانسی کے لیے تو بس گلایکوڈین، گلایکوڈین۔ They were dealing with the macrolides basically, تِم ٲسۍ فار ریسپِریٹری ٹریکٹ انفیکشنز۔ تَمہِ پَتہٕ کوٚر مےٚ Drug and Food Control Organisation department join as drug inspector. Okay. بہٕ روٗدُس ڈرگ انسپیکٹر فار 2 ایئرس۔ تہٕ تَمہِ پَتہٕ کوٚر مےٚ بیٛاکھ shift, same department, food safety officer. I thought that the food is very important, that if your food is good, then you need a drug. Let us go with the food. So I started with the food. Food چھُ ضروٗری۔ Food is very, very important. Actually, food is drug. If you are taking a proper food, then it is good for you and you never need a drug. Drug then. صحیح۔ بِلکُل، بڑٕ خوٗبصوٗرت۔ تو کینٛہہ کال گٔژھِتھ باسیو مےٚ یہِ کہِ if I am in the food, I should understand the nature of the food. It is not that کہِ we know the food, but we should understand its nature as well. We should know its properties, we should know its conditioning, we should know the origin, the soil from which it comes. So it was very, very important for me to understand the nature of the food. ٹھیٖک۔ Then I thought کہ I should go for the masters in food technology from the department itself, and I went for the double master, أسۍ یِتھ پٲٹھۍ دَپو کٲشِر پٲٹھۍ۔ I went for the masters in food technology. Masters in food technology یُتھُے مےٚ کوٚر, then I felt something confident in the sense کہ I was the first person to join the department as a food safety officer with the masters in the food technology. Then department felt کہ no, looking at my pharmaceutical background, and I was connected with this field as well. Before that I was drug inspector as well. So I was understanding the Drug Act and Drug and Cosmetic Act and Food Safety and Standards Act are correlating with each other and have the similar regulation as well. So تِمو ووٚن مےٚ کہِ نہ سا, you will be better in the analysis of food. اچھا جی۔ So there was one more national exam, National Food Analyst Examination. They said, no, we need a person, اَسہِ نہ سا چھُنہٕ نفر کٕہٕنۍ وٕنکیٚنَس ڈپارٹمنٹس منٛز, you appear in the National Food Analyst Examination. Okay. Luckily, میوٗل environment تہِ ڈپارٹمنٹس منٛز تہٕ I qualified the National Food Analyst Examination. Okay. So یہِ کُس ؤری اوس یہِ؟ یہِ اوس 2016۔ 2016۔ 2016 and 2017 March پٮ۪ٹھ کٔرٕکھ مےٚ notification as food analyst Kashmir province. Okay. So there was only one regulatory laboratory of the government. اچھا۔ یَتھ بہٕ فوڈ اینالسٹ کشمیر اوسُس۔ So all the food items were being tested in the food testing laboratory from all the districts of the Kashmir division. And in those days, Leh and Kargil was also part of it. So now that is a separate UT and we are in a separate UT. So till 2025 February, I was food analyst Kashmir. So then I requested from last 2 years, I want to go back in the field, because unless and until you will maintain what is the infrastructure required, what is the hygienic conditions for the manufacturing plants which is required, so I can be of better help بِلکُل۔ to guide them, to counsel them, because it is very, very important that to create awareness. اور unfortunately یا fortunately ونو أسۍ کہِ یُس ڈرگ سائیڈ اوس، drug side, they are educated people, they should have a qualification like D Pharm or B Pharm when you are talking to a chemist or manufacturing plant. مگر ییٚمہِ ساتہٕ تُہۍ فوڈ سائیڈ وٕچھِو، اتھ منٛز چھِ واریاہ کمی کہِ ایجوکیٹڈ لاٹ چھُ واریاہ کم۔ کم، بِلکُل۔ وۄنۍ چھِ یِوان نٔوۍ نٔوۍ لٔڑکہٕ، یِم بِچٲرۍ MBA چھِ کران وغیرہ، یِم یژھان چھِ پنُن اکھ انٹرپرینیورشپ کرُن سٹارٹ۔ تِم چھِ یِوان ایجوکیٹڈ، مگر یُس اَسہِ پرٛون لاٹ چھُ، تِمن چھِ کاونسلنگ ہٕنٛز ضروٗرت۔ نہ کہِ تِم چھِنہٕ یژھان امپروٗو کرُن، تِم چھِ یژھان امپروٗو کرُن، but they need good guides as well. Okay. بہٕ چھُس نہٕ پننِس پانس گُڈ گائیڈ ونان کینٛہہ، مگر کیازِ کہِ مےٚ چھِ کم سے کم 20 ؤری، 22 ؤری ایکسپیرینس۔ تجرُبہٕ اکھ تجرُبہٕ۔ پنُن اکھ۔ بوتھ سائیڈسن منٛز، ڈرگ سائیڈس تہِ تہٕ فوڈ سائیڈس منٛز تہِ۔ تہٕ مےٚ باسیو کہِ سُہ کَرِ help. So it took me 2 years to convince my Commissioner Food Safety, please, I want to go back in the field. Into the field. So as to guide, because اگر فوڈ آیٹم یی تیٚلہِ، سسپیکٹڈ فوڈ سیمپل یی تیٚلہِ لیبارٹری منٛز، ییٚلہِ سسپیکٹ أسۍ کرو کہِ یہِ چھُ خراب۔ خراب۔ اگر أسۍ گۄڈٕنیتھٕے ٹھیٖک کرو مینوفیکچرنگ پلانٹسٕے پٮ۪ٹھ، ٹھیٖک کرو۔ So may be the sampling procedure گژھِ کم۔ تہٕ کیازِ کہِ زیادٕ سے زیادٕ چھِ manufacturing guide lines, processing guide lines تہٕ ہایجیٖن اینڈ سینِٹیشنُک چھُ خاص اَسہِ خیال تھاوُن۔ تہٕ تَمِچ ٲس رِکوایرمنٹ، اور I thought that it is right time for me to join back to the field. So I joined, I am coordinating to the Deputy Commissioner Food Safety Kashmir again, coordinating complete Kashmir division. Oh, mashallah. So as only few days back I have joined back as in the field itself. So I will try my level best to do the best. تو عمر، ماجد، اس سے پہلے کہ آپ کنٹینیو کریں، میرے ذہن میں یہیں سے نکلا، یُس تُہۍ دوٚپوٕ نا فوڈ اینالسس کرتے ہیں، تو اس کے بارے میں تھوڑا سا میں جاننا چاہوں گا، تَتھ متعلق دٔپۍتو تھوڑا سا، کیٛاہ پروسیس چھُ آسان سُہ؟ فوڈ اینالسٹ چھُ that you should have a bachelor's degree in the food technology or biochemistry or master's degree in food technology or biochemistry or chemistry. And then you should have a 3 years experience in the analysis of the food. And this is very good. You asked a really a relevant question that people are completing at the moment bachelor's in food technology and master's in food technology. In last 10 years, it was rarely we could get one person who qualified the food analyst examination, Oh God. Two people. So the thing is that most of our candidates, the students who are completing their bachelor's degree in food technology from Kashmir, from various institutions, we have very reputed institutions, for Islamic University, Kashmir University, SKUAST. But they don't go to that side that they have to get the 3 years experience in the analysis of food, and at the same time they can appear in the National Food Analyst Examination. And for fresh bachelor's degree in food technology student and master's, it's very easy because things are all connected with the food safety. And Food Safety and Standards Act is one of the subjects in the food technology. So, and what are the analytical procedures, those are being followed in the course. So it will be very easy for them to qualify. I request all of them to please try for this, so that we can have people available. Number of people, yeah. Number will be available. And we don't have much laboratories in the valley, private laboratories, as we are finding in rest of the country. Private people have started their ventures so as to act as a tool to provide safe and quality food to the general public. So I request them to appear, because now universities have also started NABL accredited laboratories. Islamic University has started. SKUAST is going to start an NABL accredited laboratory. So we need people, so they should go for it. Number of people should. Yeah. And it is a very, very important thing. I think it's a blessing to an individual if somebody qualifies and he can be a good interpreter of the act and the regulation, so that he can become a tool for the general public. عمر صٲب، میں جاننا چاہوں گا، تۄہہِ کیٛاہ چھُ as a food safety officer modus operandi کیٛاہ چھُ؟ کِتھ پٲٹھۍ چھُو تُہۍ، مطلب، گراؤنڈ پہ آپ کام کرتے ہیں تاکہ جو ہائیجینک چیزیں ہیں، جو جیسے آپ بات کر رہے تھے کہ ہمارا جو میجر ایم رہتا ہے کوالٹی آف the food. Exactly. تو سُہ کیٛاہ چھُ، اَتھ کیٛاہ موڈس آپرینڈی چھُ، اَتھ کیٛاہ چھُ تُہۍ کِتھ پٲٹھۍ؟ موڈس آپرینڈی چھُ زٕ چیٖز، that گۄڈٕنِچی کَتھ چھِ کہِ یُس تہِ مینوفیکچرنگ ایریاز چھِ گۄڈٕنیتھٕے، سُہ فوکس چھُ گۄڈٕنیُک آسان، because from manufacturing area it will go out. Okay, بِلکُل۔ It will go in the production, it will go in the chain. ٹھیٖک۔ Supply chain. گوٚو بیسِک سٹارٹ چھُ گژھان تَتہِ پٮ۪ٹھ۔ بیسِک چھُ گژھان سٹارٹ پٮ۪ٹھ۔ There are given guidelines for each commodity of food, that what are the guidelines to be followed, what should be the infrastructural requirements, what should be the equipments, instrumentation, and who should be the technical person of that manufacturing plant, unit, who can be the manager, who can be the technical person for the, you know, plant. So that is the first condition. And there is one concept, HACCP, HACCP. Hazardous and critical control points. Okay. And this was started basically by the US Army, کہِ یِم تِم ٲسۍ کران کٲم، یِم ایسٹروناٹس ٲسۍ آسان، تِمن ایسٹروناٹسن ٲسۍ کران کٲم، اوس سوزُن آسان food. So that should have been very hygienic, because there are no possibility we will go to the doctor, we will go to the hospital. There nothing. So what they ensured کہِ بابا، اَسہِ گژھِ آسُن فوڈ، گژھِ اَسہِ آسُن۔ یہِ کوٚر US army تہٕ نیٹک لیبارٹریز، تِمو کوٚر سٹارٹ اکھ کہِ that zero defects possibility. تَمہِ خٲطرٕ کیٛاہ کٔر تِمو؟ ہر کُنہِ فوڈ آیٹمس وٕچھ تِمو کرٹِکل کنٹرول پوائنٹ، کتٮ۪ن چھِ پاسبلٹی یہِ ہیٚکہِ خراب گٔژھِتھ۔ During manufacturing line, during distribution line, and reaching to the chain, to the consumer. ٹھیٖک۔ And astronaut was the consumer. تِمو کوٚر یہِ start and then it spread to all over the world. Okay. So this is the HACCP concept is to be, you know, applied. It is applying here also? It is being applied. It is being applied. Although it is not, you know, that important that you have to follow this, but this is a basis. Okay. مطلب, this is not کہ if you will not follow this, then we can close your establishment. But this is the basis how to, requirement, yeah. How to, idea of having hygienic how to produce a quality food item. Those are the steps which are to be followed. And then there are good hygienic practices and good manufacturing practices as well. So there we are looking at that point کہ بابا، یہِ چھا برابر بناوان کِنہٕ نہ چھُ بناوان، تِم سٹیپس چھا فالو گژھان کِنہٕ کِہیٖنۍ نہٕ، سے تٔمۍ سٕنٛز storage condition of raw material کِتھ کٔنۍ چھُ، پتہٕ چھا یہِ کرِس کراس ما چھُ گژھان، کراس کنٹامنیشن ما چھِ گژھان، یِم تتہِ نفر چھِ تِمن ما چھِ infectious diseases, whether those people are having health certificates. No, not health certificate from the medical doctor. Medically fit. Are they medically fit? Whether there is a contagious disease which can connect with the food itself. So those are the things which are to be ensured. پر عمر صاحب، یہاں پہ یہ ہو رہا ہے کہ جیسے آپ نے کہا کہ وہ they should be certified، کہ سرٹیفکیٹ گژھِ مِلُن کہ they are fit? Yes, definitely, definitely, definitely. تو أسۍ ہٮ۪کو یِتھ پٲٹھۍ دٔپِتھ کہِ یُس تُہُنٛد ڈپارٹمنٹ چھُ، فوڈ سیفٹی یُس ڈپارٹمنٹ چھُ، اَمیُک یُس بیسک یہِ فنکشن چھُ، اَمیُک تہٕ ریسپانسبلٹی چھِ، یِتھ پٲٹھۍ تۄہہِ دوٚپوُ۔ Right. Right. تو اس So actually this concept is from farm to fork. Actually, food safety concept is from farm to fork. بالکل، اس پہ ہم آئیں گے، اتھ پہ یِمو أسۍ، مگر ایک پرومو کے لیے رکنا ہوگا ناظرین محترم، کیونکہ دوردرشن ایک ایسا پلیٹ فارم ہے جہاں پہ ہم جو ہے ڈفرنٹ ٹیلنٹ کو موقع دیتے ہیں اور ایک پلیٹ فارم پرووائڈ کرتے ہیں ابھرتے کلاکاروں کے، اور اسی کے لیے ایک پرومو ہم نے کاٹا ہے سنگنگ سٹار سے۔ آئیے دیکھتے ہیں کیا کچھ ہے اس پرومو میں۔ پہلا خمار، نیا پیار ہے، نیا انتظار، کر لوں میں کیا اپنا حال، اے دل بے قرار، میرے دل بے قرار، تو ہی بتا۔ جی ناظرین محترم، آپ دیکھ رہے ہیں پروگرام گڈ مارننگ J&K اور آج ہمارے ساتھ مہمان تشریف فرما ہے مفتی عمر امتیاز صاحب، جو فوڈ سیفٹی آفیسر ہیں۔ تو امتیاز صاحب، أسۍ چھِ کتھ کران فوڈ ایڈلٹریشن کے حوالے سے۔ تو وٕنکیٚس چھُ خاص طور پہ جب ہم ماہ رمضانٕچ کتھ چھِ کران، جو ہے ماہ صیام کی جب ہم بات کرتے ہیں، وٕنکیٚس چھُ خاص طور پہ جو ہے اس چیز کا خیال رکھنا، کیازِ کہ واریاہ زیادٕ کنزیوم گڈز بہت زیادہ ہو رہے ہیں اس ٹائم پہ۔ تو آپ کے ڈپارٹمنٹ نے کیا خصوصی اقدامات اٹھائے ہیں تاکہ یُس لُکن تام واتہِ صاف ستھرٕ کھٮ۪ن؟ بِلکُل۔ زٕ ترٛےٚ چیٖز چھِ کٲفی اِمپاٹنٹ اَتھ منٛز کہِ اَسہِ کوٚر گۄڈٕنیُکُے کَتھ، کٔروٕ تۄہہِ ٲدۍ کَتھ کہِ بیکری فوڈ آیٹمز چھِ اَسہِ گۄڈٕنیُک چیٖز اَکھ آسان کہِ یُس اَتھ منٛز چھُ اَسہِ آسان۔ تہٕ اَتھ ضِمنَس منٛز کٔر اَسہِ کٲم کہِ سٹارٹ آف this month کہِ 1 مارچَسٕے منٛز بُلٲوۍ اَسہِ سٲری بیکرس ایسوسیشن گۄڈٕنٮ۪تھ۔ اوکے۔ This month, ماہ رمضان برونٛٹھ۔ اوکے۔ اَسہِ کٔر تِم بُلٲوِتھ تِم گۄڈٕنِچی کَتھ کہِ کیٛازِکہِ یُس ڈسٹرکٹ ایڈمنسٹریشن تہِ چھِ، apart from it, and this is the part of Food Safety and Standards Act, that in every district everything is to be done under the supervision of District Development Commissioner. Okay. So District Development Commissioners یِم ہر کُنہِ ڈسٹرکٹ چھِ، they have invited the meeting with us and they have said that this is categoric, no compromise on this. تہٕ یہِ حظ یہِ بیٚیہِ چھِ یِم اَسہِ کمشنر سیکرٹری ہیلتھ صٲب چھِ، عابد صٲب چھِ، he has passed a clear this thing کہِ that there should be no compromise on this. So اَسہِ کیٛاہ کٔر کٲم، اَسہِ بُلٲوۍ یِم حظ گۄڈٕنِچی کَتھ کہِ گۄڈٕنِچی کَتھ، we tried to go to each and every top establishment ییٚتٮ۪ن سٲنۍ لُکَن ہٕنٛز چھِ نظر آسان کہِ بابا یِم چھِ کہِ تِہُنٛد را مٹیٖریل، تِہنٛز سٹوریج کنڈِشنز، پلس کوٚر اَسہِ یہِ کٲم کہِ تِم ٲسۍ گۄڈٕنیتھٕے بناوان، کینٛہہ ٲسۍ بناوان 10 دۄہ برونٛٹھ، 15 دۄہ برونٛٹھ ٲسۍ، 20 دۄہ برونٛٹھ ٲسۍ بناوان، مگر ایکسپٹ کینٛہہ یِم کُکیٖز چھِ، یِہنٛز شیلف لایف چھِ آسان، which they can do, that is not an issue. ہاں، تِمن ہٕنٛز چھِ شیلف لایف آسان، مگر پیسٹری چھُ سُہ آیٹم یُس اَسہِ مین اَتھ منٛز چھُ آسان، سُہ چھُ اَمی ساتہٕ یِوان بناونہٕ، اَمی ساتہٕ یِوان کٕننہٕ۔ اوٚڑ گٲنٛٹہٕ برونٛٹھ، because its shelf life is very very short, very very short. تہٕ بیٚیہِ چھُ اَتھ منٛز، اَسہِ چھُ اَتھ منٛز یہِ کَتھ کہِ یُس تِمن ڈسپلییَس پٮ۪ٹھ ریفریجریٹر چھُ آسان، that should be in working condition, that is the most important pivotal point. And at the same time کہِ یُس اَمیُک را مٹیٖریل چھُ، سُہ چھا فریش؟ اَسہِ وٕچھ ہر کٲنٛسہِ ہٕنٛدِس منٛز، یہِ کوٚر اَسہِ اِنشور کہِ یُس یِمو را مٹیٖریل چھُ اوٚنمُت، سُہ چھُ فریش، گۄڈٕنِچی کَتھ، because first is the ingredients. عمر صاحب، آپ کو یہاں روکنا پڑے گا ہمیں، کیونکہ اور بھی ذمہ داریاں ہوتی ہیں، ہم اخبارات کی سرخیاں اپنے ناظرین تک پہنچانا چاہتے ہیں۔ ہم اس گفتگو کو بالکل یہیں سے جو ہے کنٹینیو کریں گے۔ ناظرین، ہم ایک مختصر سے وقفے کے لیے رکتے ہیں۔ آپ دیکھتے رہیں گڈ مارننگ J&K۔ محبت وہی جو دل سے ہو، عبادت وہی جو دل سے ہو، دعا وہی جو دل سے نکل آئے، بات وہی جو دل سے کہی جائے، دوست وہی پکا جو دل سے ساتھ نبھائے، رشتہ وہی بے جوڑ جو دل سے جوڑا جائے۔ دل سے ہی تو ہوتے ہیں ارادے چٹان سے، دل سے ہی تو بنتے ہیں گھر خالی مکان سے۔ دل سے بنی ہر چیز پشتوں تک چلتی ہے، اس لیے خیبر سیمنٹ کا ذرہ ذرہ دل سے بنا ہے، تاکہ آپ جو کچھ بھی بنائیں، دل سے بنائیں۔ خیبر سیمنٹ، دل سے بناؤ۔ Welcome back ناظرین، آپ دیکھ رہے ہیں پروگرام گڈ مارننگ J&K اور گڈ مارننگ J&K میں وقت ہو چکا اخبارات کی سرخیاں آپ تک پہنچانے کا۔ میرے پاس مقامی انگریزی روزنامہ ہے، اس سے ایک سرخی آپ تک پہنچانا چاہیں گے۔ خبر سنیے گا، Rupees 144 crore disbursed among people as compensation for border fencing. CM says government will address issues faced by border residents. NHPC allocates 28.67 crore for CSR in J&K during current fiscal. جی۔ بہت اچھی خبر ہے، اور اس کے ساتھ ساتھ ہماری حکومت سے یہ بھی گزارش ہے کہ کل بھی جو ہے بارہمولہ میں اور ایک جو ہے آگ کی واردات پیش ہوئی ہیں، اور ان کے لیے بھی جو ہے حکومت جو ہے جو صحیح معاوضہ ہوگا وہ دے۔ ایسا میرے پاس ایک اردو روزنامہ سے خبر ہے، نئی صنعتی پالیسی 2021-30 سے امیدیں وابستہ۔ 1963 میں قائم جموں کشمیر انڈسٹریز لمیٹڈ تقریباً غیر فعال، 19 یونٹوں میں لگ بھگ 17 ناکارہ۔ جی۔ جی، میرے پاس ایک اور مقامی انگریزی روزنامہ، اس سے بھی ایک سرخی آپ تک پہنچانا چاہیں گے۔ 12 free gas cylinders for J&K, government says proposal under consideration. جی۔ جی، یہ میرے پاس ایک انگریزی روزنامہ، اس سے خبر، Elected government supporting efforts to restore peace in Jammu and Kashmir, Chief Minister Omar Abdullah. اسی اخبار سے اور ایک خبر، Government rethinks planning finance merger, CM assures course correction, promises swift GP fund disbursement, defence budget reforms. جی، میرے پاس ایک اور مقامی انگریزی روزنامہ، اس سے بھی چند سرخیاں آپ تک پہنچانا چاہیں گے۔ Tulip Garden to open for visitors tomorrow, 1.7 million tulips across 74 varieties. دیکھیے، ماجد، ہم نے 1.7 کا تو ذکر کیا، لیکن 74 ورائٹیز ہیں، تو وہ ایڈ کر دیں۔ اور اسی attraction for the tourist. Attraction for the tourist. اور اسی اخبار سے ایک اور سرخی، وی the people کے عنوان سے، Observance of World Meteorological Day underscores necessity for reinforcing global warning systems to protect lives and livelihoods, particularly in J&K. جی۔ جی، اور میرے پاس اور ایک اردو روزنامہ، اس سے خبر، سال 2024-25 کے دوران جنگلی جانوروں کے حملوں میں 16 افراد لقمۂ اجل، 180 زخمی، 11 مہلوکین اور 120 زخمیوں کے حق میں معاوضہ فراہم، 6252 جانور وائلڈ لائف سینچری منتقل۔ مستقبل میں اس طرح کے واقعات کو روکنے کے لیے سرکاری سطح پر کوششیں جاری۔ جاوید رانا۔ جی۔ جی، میرے پاس اس سیگمنٹ کا آخری روزنامہ اور وہ سرخی آپ تک پہنچانا چاہیں گے۔ برف باری کا ایک اور مرحلہ متوقع 25 سے 27 مارچ تک۔ اور ناظرین محترم، آج ہمارے ساتھ مہمان تشریف فرما ہے مفتی عمر امتیاز، جو کہ فوڈ سیفٹی آفیسر ہیں۔ عمر صٲب، أسۍ ٲسۍ اَمہِ برونٛٹھ کران کہِ وٕنکیٚس یُس واریاہ زیادٕ عیٖد پٮ۪ٹھ یا ڈِمانڈ زیادٕ چھےٚ، وہ ہے بیکری کے حوالے سے، تو وہ پلیز آپ کنٹینیو کٔرِتھ پٲٹھۍ، تُہۍ ٲسِو دَپان ریفریجریٹر کا ہونا بہت ضروری ہے، تو پلیز کنٹینیو۔ بہٕ اوسُس کران کٲم حظ کہِ تِمن منٛز، تَتھ منٛز چھُ پِوِٹل کہِ سٹوریج روزِ انڈر کنٹرول ٹیمپریچر، because تَتھ منٛز چھِ آسان فیٹس، آیلز چھِ آسان، یِم کریٖم چھِ آسان، which is liable to get deteriorated if there is deviation in the temperature. So it should be under refrigerated condition. اگر نہٕ ریفریجریٹر کٲم چھُ کران، it will be a fermented one، یہِ آسہِ گوٚمُت خراب، ییٚمہِ ساتہٕ أسۍ نِمو۔ مگر اَسہِ چھُ پانہٕ تہِ روزُن اَمہِ خٲطرٕ، کیٛازِکہِ اَسہِ چھُنہٕ، یہِ چھُ سُہ ایکٹ اکھ، Food Safety and Standards Act، یتھ منٛز ریسپانسبلٹی FBO چھُ الگ separately defined, so he cannot deviate from that. Okay. یِتھے کٔنۍ چھِ ریگولیٹرس ڈیوٹی پنٕنۍ، مگر کنزیومرس تہِ چھِ پنٕنۍ اکھ ریسپانسبلٹی۔ سی، اگر برٛیڈ چھِ نیٚبرٕ کنہِ کٕنٕنۍ دُکاندارن، سُہ چھُ نیٚبرٕ کُن تاپس تھٲوِتھ، باے ہیٖٹ چھِ گژھان یِم کٲم، یہِ چھُ أنٛدرٕ کِنۍ کران مویِسچر رِٹین، تَتھ سۭتۍ چھِ گژھان مولڈ گروتھ۔ فار ایگزامپل، ایسپیرجلس چھُ، رائزوپس چھُ مولڈ اکھ گژھان اتھ پٮ۪ٹھ گرو۔ ییٚمہِ ساتہٕ سُہ گرو چھُ گژھان، it can lead to food poisoning, anything can happen. Right. So unless and until کہِ سُہ برٛیڈ آسہِ، اگر تُہۍ وٕچھِو، کینٛہہ دُکاندار چھِ نیٚبر کُن تھاوان برٛیڈ، ہر کانٛہہ چھُ یِوان۔ صحیح۔ اَسہِ چھِ یہِ مجبوٗری، اَسہِ چھِ اِمپاٹنٹ یہِ وٕچھُن کہِ بہٕ اگر یہِ نِوان چھُس، یہِ چھا میانہِ خٲطرٕ؟ We should not be in hurry. أسۍ یُتھُے دُکاندارَس کھسان چھِ، أسۍ اگر مالَس پٮ۪ٹھ تہِ چھِ کھسان، أسۍ چھِ 10 چیٖز اَنان۔ I am sure کہِ کٕہٕنۍ چھُنہٕ لیبل وٕچھان، بِلکُل۔ کٕہٕنۍ چھُنہٕ وٕچھان۔ صحیح۔ اور أسۍ چھِ اَمہِ خٲطرٕ بَنیمٕتۍ کہِ أسۍ دِمو کارڈ پَنُن اور پیمنٹ کٔر تہٕ روٚٹ بیگ تہٕ thank you تہٕ درٛاو۔ سو، بٹ أسۍ چھِنہٕ، but we are playing with our life. اَسہِ چھُ یہِ وٕچھُن کہِ اَسہِ ما نیوٗ غلط چیٖز۔ ییٚمہِ ساتہٕ ہر کانٛہہ آیٹم اَسہِ تُل، اَتھ وٕچھو أسۍ لیبل پراپرلی کہِ یہِ چھا اَسہِ سیوٗٹ گژھان، کہِ importance of label is very huge and very enormous. And اَسہِ پَزِ، اِمپاٹنٹ چھُ اگر أسۍ یہِ وٕچھو کہِ لیبلہِ ہٕنٛدۍ کیٛاہ کیٛاہ چھِ رِکوایرمنٹ، تِم چھِ سٮ۪ٹھٕے ضروٗری سانہِ خٲطرٕ وٕچھنہٕ خٲطرٕ۔ اچھا، دو سوال جو عمر صٲب، اَمہِ منٛز درٛاے مےٚ اَتھ کانورسیشن منٛز۔ اَکھ گوٚو کہِ یُس تۄہہِ بیکری حوالہٕ کَتھ کٔروٕ، تہٕ تۄہہِ کوٚروٕ اَکھ پہلو اَمیُک کہِ یہِ گوٚژھ نہٕ باسی گوٚژھ نہٕ گژھُن، بیٚیہِ گوٚژھ نہٕ أسۍ پیٚمو بٮ۪مار تَمہِ سۭتۍ۔ لیکن اس کا جو دوسرا پہلو ہے، یُس یہِ کریٖم یوٗز چھُ کران، یُس آیِل یوٗز چھُ کران، تۄہہِ چھوا، تُہنٛز نظر چھوا تَتھ پٮ۪ٹھ کہِ سُہ چھا آیِل ٹھیٖک، سُہ چھا وایوُن آیِل؟ کیونکہ وہ لوگ بہت لو ریٹ پہ لاتے ہیں باہر سے اور وہ یوز کرتے ہیں اس میں، تَمہِ سۭتۍ چھُ پوٚز جو ہم کیسز دیکھتے ہیں اکثر جو لوکل اسٹریٹ وینڈرز ہوتے ہیں، تَتہِ چھُ پیٚوان بٮ۪مار۔ دوسری چیز، دوسرا کیس جو آپ اس حوالے سے بات کر رہے تھے کہ یُس فوڈ آئٹمز چھُ، اکثر ہم دیکھتے ہیں دُکانس پٮ۪ٹھ چھُ آسان تِم فوڈ آئٹمز نیٚبرٕ کنہِ، یِمن یُس ایکچولی شیلف ہے، جب آپ سن لائٹ میں رکھتے ہیں ان کو، یِم چھِ گژھان خراب، یِم گژھان آسٕنۍ فرجس منٛز۔ تو کیسے آپ اس کو دیکھتے ہیں، کیسے you take care of these small small things? بہٕ وَنو تۄہہِ کہِ پٔتِم 5 ؤری گٔے، اگر تۄہہِ آسِوٕ نوٹ کوٚرمُت، the number of the bakery shops have increased in the valley. بِلکُل۔ بِلکُل چھُ سٮ۪ٹھاہ زیادٕ۔ اور اگر تُہۍ یِہُنٛد یہِ وٕچھِو، جنک فوڈ کے حوالے سے بھی۔ جنک فوڈ کے حوالے سے اگر أسۍ یِم بیکری شاپس وٕچھو، یِم چھِ واریاہ اِمپروٗو گٔمٕتۍ، کیٛازِکہِ یۄس اِنفراسٹرکچرل رِکوایرمنٹ چھِ، تِم وَنہِ اَسہِ تِمن in light of food safety. کیٛازِکہِ اَسہِ اوس برونٛٹھ گژھان کہِ کٲنٛسہِ اوس، ڈسٹرکٹ انڈسٹریز چھُ یا منسٹری آف فوڈ پروسیسنگ چھِ، یِم چھِ کینٛہہ پروجیکٹس دِوان، یا اینمل ہسبنڈری چھِ، یِم ٲسۍ پروجیکٹ کینٛہہ دِوان، یِم ٲسۍ نہٕ اَسہِ آن بورڈ نِوان کینٛہہ، سُہ اوس پَتہٕ صرف اَسہِ نِش لایسنس نِنہِ یِوان۔ تَمہِ ساتہٕ ٲسۍ تٔمِس پَنٕنۍ رِسورسز ختم آسان گٔمٕتۍ، سُہ اوس نہٕ اِمپروٗو ہٮ۪کان اِنفراسٹرکچر کٔرِتھ۔ سے وۄنۍ چھِ اَسہِ گوٚژھ نہٕ آسُن، اَسہِ گوٚژھ سنگل لاینہِ منٛز آسُن یہِ حظ یہِ مینوفیکچرنگ، سو that Chris cross گژھِ نہٕ کِہیٖنۍ۔ سیوٚد تَرِ سمجھ۔ یُتھ سیوٚد تَرِ سمجھ۔ تہٕ یِتھَے کٔنۍ تَمِچ کیٛاہ چھِ، ہر کُنِچ چھِ پَنٕنۍ پَنٕنۍ اِنفراسٹرکچر رِکوایرمنٹ۔ وۄنۍ چھِ کران کٲم، یِم بیکری ایسٹیبلشمنٹ چھِ گژھان، تِم چھِ گژھان ایز پر سانہِ گایڈ لاین۔ اَسہِ حظ چھُ بیکری شاپ، اَسہِ کیٛاہ حظ کیٛاہ کیٛاہ چھُ کَرُن۔ So it has improved. تہٕ بہٕ چھُس بَڑٕ یہِ کران ایپرِشیٹ کہِ کٲنٛسہِ تہِ، تُہنٛدِ پروگرام کہِ وسیٖلہٕ چھُس بہٕ وَنان یہِ کہِ وساطت سۭتۍ کہِ اگر کٲنٛسہِ یوٗنِٹ چھُ ترٛاوُن، پلیز گۄڈٕنٮ۪تھ ٲسۍزیو اَسہِ نِش یِوان، یُس تۄہہِ اَمِچ ڈرایِنٛگ چھِ، سُہ ٲسۍزیو اَسہِ نِش ایپروٗو نِوان کٔرِتھ، سو that ultimately کیٛاہ چھُ اینڈ پروڈکٹ، چھُ پروڈکٹ، یُس یہِ پروڈکٹ واتہِ کنزیومرس نِش، it will affect the consumer. صحیح۔ یہِ گژھِ، اگر وۄنۍ تٔمِس وۄنۍ پتہٕ رِسورسزٕے چھِنہٕ، پتہٕ چھِ یِژھ آسان یہِ کتھ کہِ پتہٕ چھِ أسۍ تٔتھۍ منٛز ایڈجسٹمنٹ کران، which is not practically possible, 100% گژھِ۔ مگر اس لیے چھُس بہٕ رِکویسٹ کران ییٚمہِ پروگرام، بہٕ چھُس تُہُنٛد شُکر گُزار کہِ یہِ پروگرام گوٚو اور ایڈلٹریشنسٕے پٮ۪ٹھ گوٚو ٹچ، کہِ تِم کرن گۄڈٕنٮ۪تھ اَسہِ سۭتۍ رٲبطہٕ، یُتھ أسۍ ڈرایِنٛگ تِہنٛز کرو ایپروٗو اور تَمہِ سۭتۍ اگر کینٛہہ لوٗپ ہولز تہِ آسن۔ لوٗپ ہولز آسن، تِم گژھن وٕنکیٚنسٕے کریکٹ، سو that تٔمِس گژھن رِسورسز ٹھیٖک پٲٹھۍ یوٗز۔ ٹھیٖک چھا؟ گوٚو دوٚیِم چیٖز چھِ یِم بیکری شاپس تہٕ بیکری ایسٹیبلشمنٹس گٔے، یِم گٔے واریاہ اِمپروٗو۔ اور تَمہِ سۭتۍ بیٛاکھ چیٖز گوٚو اپارٹ فرام this کہِ یُس وۄنۍ سون چھُ programme enforcement, Food Safety Standard Authority of India چھِ اِنڈایریکٹلی کٲم کران، کینٛہہ پروجیکٹس اَنان۔ سے فار اِنسٹنس بہٕ وَنو، تِمو کٔر اکھ فاسٹیک ٹریننگ اکھ، FASTAC، فاسٹیک ٹریننگ۔ تِمو کیٛاہ کٔر، یِم ہایجینِک رِکوایرمنٹس تہٕ یِم ریگولیٹری رِکوایرمنٹ چھِ، اتھ مُتعلق دِژکھ training free of cost. Food safety یِمن سارنٕے مینوفیکچرنگ پلانٹسن، ریٹیل آؤٹلیٹسن، لوکل وینڈرسن کہِ بابا کِتھ کٔنۍ کرو أسۍ hygienic practices. Raw material can be good, but once hygienic practices آسن نہٕ ٹھیٖک کِہیٖنۍ، اینڈ پروڈکٹ آسہِ خراب، so it will not matter at all. تہٕ تَمہِ سۭتۍ کیٛاہ گوٚو کٲم، ییٚمہِ ساتہٕ یِمن سارنٕے، یِمن 50 نفر چھُ، تِمن چھُ تھاوُن اکھ سپروائزر اکھ۔ تہٕ تٔمِس سپروائزرس دِژ اَسہِ ٹریننگ، یِم فاسٹیگ ساسن منٛز دِژ اَسہِ ٹریننگ۔ نوٚو بیچ چھُ سون گژھن وول مارچ، یُس Food Safety Standard Authority of India چھِ کران۔ بالکل، یہ عمر صٲب، اس پہ ہم ضرور آئیں گے، کیازِ کہ یہ چھُ بڑٕ اکھ اہم تہٕ حساس موضوع اور اس حوالے سے ہم مزید گفتگو کریں گے اور بھی جانیں گے آپ سے، لیکن ایک کمرشل وقفے کے لیے رکنا ہے۔ آپ کی اجازت ہے؟ Please, please. ناظرین محترم، رکتے ہیں ایک وقفے کے لیے، بنے رہیے ہمارے ساتھ، دیکھتے رہیے پروگرام گڈ مارننگ J&K۔ क्या आपको पता है, आप अपने सालाना बिजली बिल को सिफर बना सकते हैं? पीएम सूर्य घर मुफ्त बिजली स्कीम J&K के अवाम को अब सोलर रूफटॉप्स मुहैया करवा रही है, 65% तक की सब्सिडी के साथ। आप हमारे रजिस्टर्ड वेंडर्स के जरिए अपने घर में सोलर सिस्टम लगवा सकते हैं और अपने बिजली बिल को काफी हद तक घटा सकते हैं। मेरा नाम मोहम्मद सैफी कंठ है। मैंने 6 किलोवाट का ये सोलर ऑन ग्रिड लगवाया। मुझे काफ़ी सहूलियत हो गई, बिल भी कम आने लगी। इसका जो कॉस्ट है 3,08,000, उसमें सेंटर की तरफ से आती है 80,500 रुपीज़ की सब्सिडी, वो मुझे मिल गई है। ऑन ग्रिड में क्या फ़ायदा है? उसमें अगर आप जो भी जनरेट करेंगे, अगर आप वो यूज़ नहीं कर रहे हैं, वो ग्रिड को जाएगा, आपको वो काउंट होगा एज एक्सपोर्ट एनर्जी और आपको इंसेंटिवाइज किया जाएगा। मतलब आप समर्स में जो यूनिट्स ग्रिड को दे रहे हैं, वो आपके क्रेडिट्स में स्टोर होंगे और विंटर्स में आपकी यूसेज को यही क्रेडिट यूनिट्स कॉम्पनसेट करेंगे, जिससे आपका बिल बहुत ही कम हो जाएगा। अगर एक नॉर्मल कंज्यूमर लेंगे, ठीक है ना, जिसकी बिल तकरीबन 3,000 रुपये आती है महीने की, अगर वो 5 किलोवाट सोलर जो रूफटॉप लगाएगा, उसकी बिल ज़्यादा से ज़्यादा 15, 20, 25 या 30 रुपये आएगी। आप इस फैसिलिटी को आसानी से फाइनेंस करवा सकते हैं। सरकार ने तो ऑलरेडी 2 करोड़ 84 लाख रुपए की सब्सिडी कस्टमर्स को रिलीज कर दी है। इस स्कीम का फायदा लेने के लिए www.pmsuryaghar.gov.in पे रजिस्टर करें और KPDCL के चुने हुए वेंडर्स से ही सोलर रूफटॉप्स लगवाएं। जल्दी कीजिए, ये स्कीम कुछ ही वक्त के लिए दस्तयाब है। Brought to you by Kashmir Power Distribution Corporation Limited. नाज़रीन, welcome back. आपकी याद दहानी के लिए आपको बताते चलें, आज जो हमारे ख़ास मेहमान हैं मुफ्ती उमर इम्तियाज़ साहब, जो कि फूड सेफ्टी ऑफिसर हैं, तो हम अपने मेहमान से इस सिलसिले कलाम को आगे ले जाएंगे। उमर साहब, जैसे आप कह रहे थे कि اکھ यूनिट چھُ آسان، اتھ چھُو تُہۍ پراپرلی ریگولیٹ کران، جیسے آپ اس کو FSSAI licence بھی دیتے ہیں کہ وہ پراپرلی ہائیجینکلی۔ اب سوال آتا ہے جو اسٹریٹ وینڈرز ہوتے ہیں، جو شام کو جو ہمارا لوکل اسٹریٹ فوڈ ہوتا ہے، تِمن سۭتۍ کیٛاہ چھُ، ان کا بھی کوئی لائسنس کا پروسیجر ہوتا ہے؟ تِم کِتھ پٲٹھۍ چھِو تُہۍ ریگولیٹ کران، تِمن کِتھ پٲٹھۍ چھِو تُہۍ واچ ڈاگ؟ تِمن چھِ رجسٹریشن آسان۔ There are two aspects, one is registration, one is license. Okay. Registration چھُ ییٚمِس ؤریَس آسہِ اپ ٹُو 12 لیکس بِزنس آسہِ، ابو 12 لیکسس منٛز چھُ یِوان پتہٕ سُہ لایسنسہِ منٛز۔ اوکے۔ أسۍ چھِ یِمن رجسٹریشن دِوان، کیازِکہِ یِم لوکل وینڈرز چھِ، سٹریٹ وینڈرز چھِ، یِہُنٛد اوزکہٕ تہِ ہٮ۪کو نہٕ أسۍ ختم کٔرِتھ۔ رُکٲیِتھ ہٮ۪کو نہٕ۔ صحیح۔ مگر وۄنۍ کیٛاہ چھِ سٲنۍ ریسپانسبلٹی تہٕ تِہنٛز ریسپانسبلٹی کیٛاہ چھِ تہٕ کنزیوٗمر سٕنٛز ریسپانسبلٹی کیٛاہ چھِ کہِ یہِ فوڈ گوٚژھ آسُن کورڈ۔ اوکے۔ یہِ گوٚژھ فوڈ آسُن کورڈ۔ یِم تہِ چھِ سے فروٹس چھِ اَسہِ میلان، ویجِٹیبلز چھِ اَسہِ میلان، مگر کینٛہہ چھِ تِم تہِ کٕنان یِم اَسہِ ہاے ڈینجر زون فوڈس تہِ چھِ آسان۔ مثال کے طور پر اَسہِ زَن چھِ پنیٖر چھُ یِوان اوپنلی اگر کٕننہٕ چھُ، اگر نَے سُہ کورڈ آسہِ۔ سو یِتھَے کٔنۍ چھُ اَسہِ، أسۍ چھِ تِمن یُتُے یوت وٕنکیٚنَس گایڈ کران کہِ تُہۍ کٔرِو سا پراپرلی کور۔ اور واریاہو کٔرۍ کینٛہہ ریڈ سٹارٹ۔ اگر تُہۍ وٕچھِو، کینٛہَن سکوٗلَن نیٚبرٕ کَنۍ چھِ وٕنکیٚنَس گژھان سٹارٹ، مسالہٕ چھِ کٕنان۔ اچھا، وۄنۍ وٕچھِو تُہۍ، تِمن چھُ لۄکُٹ ریڈ بٔنِتھ، تِمن چھُ کور کٔرِتھ، سایڈن منٛز چھُ تِمن کور کٔرِتھ، سو that, کیازِکہِ تِم ہٮ۪کن نہٕ ہیوٗج انویسٹمنٹس کٔرِتھ کینٛہہ۔ تِہنٛدِ خٲطرٕ چھُنہٕ پاسِبل کینٛہہ۔ تِم چھِ دۄہس زینان 300 رۄپیہِ، 400 رۄپیہِ۔ سو اگر بہٕ ونہٕ بیکری وٲلِس ژٕ لاگ ماربل سٲرسٕے، it will be very easy for him۔ صحیح۔ کیازِکہِ سُہ ہیٚکہِ 2 لچھ لٲگِتھ، 4 لچھ لٲگِتھ۔ مگر اگر بہٕ ہُمِس وَنہٕ 10,000 لاگ، سُہ گوٚو ختم، تٔمِس دَپہِ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ اَمہِ پَتہٕ کٔرِتھ کِہیٖنۍ۔ وۄنۍ چھُ تٔمِس کَرُن تَتھ حِسابَس منٛز تہٕ سۄ پاسِبِلِٹی کَرٕنۍ کہِ سُہ گژھِ بالکل کَوَر تھاوُن پَنُن پان وِدِن یِم تٔمِس پَنٕنۍ رِسورسٕز چھِ تَتھ منٛز کہِ، مگر سۭتۍ چھِ یِمَن لُکَن تہِ کہِ کلہٕ ماز وٲلۍ چھِ أڑۍ، وَتہِ پٮ۪ٹھ چھِ ژامَن کٕنان، کہِ یُس اوپُن چھُ، بالکل اوپُن چھُ، پِکٕلز یُس اوپُن چھُ۔ وٕچھ حظ، ژٕ چھُکھ اَمہِ پَتہٕ ییٚمہِ ساتہٕ پِکٕلزَس منٛز أسۍ ہٮ۪کو نہٕ اَن پٔرمِٹِڈ کَلَر ترٛٲوِتھ کِہیٖنۍ۔ أسۍ ہٮ۪کو نہٕ سپایسٕزَن منٛز ترٛٲوِتھ کَلَر کِہیٖنۍ۔ یِم أڑۍ ٲسۍ کَران برونٛٹھ، کَران ٲسۍ فلور اوس کَران کٲم، 4 رۄپیَن چھُ فلور یِوان کِلوٗ، ٹھیٖک چھا، یا 10 رۄپیہِ چھُ یِوان، ہُہ چھُ 400 رۄپیہِ کِلوٗ۔ تَتھ ٲسۍ کلر کوڈ کران تہٕ سُہ اوس مِکس کران۔ اچھا، تِم ٲسۍ باسان بڑٕ خوٗبصوٗرت۔ سڑکن پٮ۪ٹھ چھِ کٕننہِ open spices. Right. Food Safety and Standards Authority of India چھُ کوٚرمُت بالکل prohibit, and in light of Food Safety and Standards Act, it is open spices are prohibited for sale. اگر اَسہِ کانٛہہ وَنہِ یوت کہِ تِم ہسا چھِ، بیٚیہِ چھِ تِم کلر کوڈڈ آسان، تِم چھِ اپیٖل کران، تِمو چھُ آسان کنسیٖل کوٚرمُت ڈیمیج آف the floor. ٹھیٖک چھا؟ تہٕ اگر تِم چھِ پروہبٹڈ، اَسہِ چھُ تِم سیوٚد سِمپل ڈسٹرٛاے کرُن۔ ییٚتٮ۪ن أسۍ وٕچھو، because spices are to be purchased only in the packet. اچھا، عمر صٲب، اس میں میں آنا چاہوں گا، یُس یہِ کوٚر نا، یہ بڑا ایک، ہم دیکھ رہے ہیں کہ آئے دن یُس یہِ سٹریٹ وینڈرز چھُ، آنچارُک کوٚروٕ تۄہہِ ذِکر، تہٕ خاص طور پہ ماہِ رمضانس منٛز یہِ چھُ أسۍ اکثر وٕچھان کہِ یِم چھِ آسان بالکل اوپن، تو اس پہ میں ضرور آنا چاہوں گا آپ سے، لیکن ایک اور وقفے کے لیے رکنا ہوگا۔ ناظرین محترم، رکتے ہیں ایک وقفے کے لیے، فوراً لوٹ کے آتے ہیں۔ آپ دیکھتے رہیے programme good morning J and کے۔ محبت وہی جو دل سے ہو، بات وہی جو دل سے کہی جائے، دوست وہی پکا جو دل سے ساتھ نبھائے، رشتہ وہی بے جوڑ جو دل سے جوڑا جائے۔ دل سے ہی تو ہوتے ہیں ارادے چٹان سے، دل سے ہی تو بنتے ہیں گھر خالی مکان سے۔ اس لیے خیبر سیمنٹ کا ذرہ ذرہ دل سے بنا ہے۔ خیبر سیمنٹ، دل سے بناؤ۔ جی ناظرین، آپ دیکھ رہے ہیں programme good morning J and کے اور آج ہمارے ساتھ مہمان تشریف فرما ہے مفتی عمر امتیاز صاحب، فوڈ سیفٹی آفیسر۔ عمر صٲب، أسۍ ٲسۍ کران فوڈ کے حوالے سے بات کر رہے تھے ہم، سٹریٹ فوڈ کے حوالے سے، تہٕ آنچارٕچ ٲس کتھ، کیازِ کہِ وٕنکیٚس چھُ وٕچھان کنزیوم چھُ گژھان واریاہ زیادٕ، تہٕ یہِ چھا تُہنٛدِ طرفہٕ چھا یِمن اجازت کہِ آنچار ہٮ۪کن کٕنِتھ سٹریٹ پہ، جس حوالے سے آپ سپائس کے حوالے سے بات کر رہے تھے اوپنلی؟ اگر آنچار ٹوٹلی کورڈ آسہِ، بیٚیہِ تِمن بانن منٛز سٹین لیس سٹیل یا کاپر وِد لایننگ، مطلب ٹِنِنگ، یُس کلاے أسۍ وَنان چھِ، پراپرلی کلاے کٔرِتھ آسہِ، تَتھ آسہِ بالکل پٮ۪ٹھٕ ٹھانڈٕ۔ تِتھ کٔنۍ آسہِ ٹھانڈٕ، کیازِ کہِ مےٚ ووٚنمو تۄہہِ گۄڈٕنیتھٕے، یِم سٹریٹ وینڈرز چھِ، یِہُنٛد روزی چھُنہٕ اَسہِ بنٛد کَرُن کینٛہہ۔ اگر یِم پراپرلی، یِتھ کٔنۍ أسۍ ماجہِ آسہٕ برونٛٹھ آنچار بناوان، ٲر آنچار آسہٕ، اَمبہٕ آنچار آسہٕ بناوان، یا باقٕے آنچار، تَتھ منٛز اوس نہٕ کانٛہہ کلر، کیازِ موج ما دِہے پننِس بچس کلر؟ اگر تِتھ کٔنۍ تِم کَرن، تَتھ منٛز چھُنہٕ کانٛہہ تہِ پرابلم، اگر تِم پراپرلی کورڈ آسن اور پراپر ہائیجینک، اور أکِس تِژھِ جایہِ پٮ۪ٹھ ییٚتٮ۪ن نہٕ زیادٕ ڈسٹ آسہِ، ییٚتٮ۪ن نہٕ زیادٕ گرد آسہِ، تَتھ جایہِ پٮ۪ٹھ روزُن، یا ریڈ تھاوُن تِتھ کٔنۍ یَتھ بالکل کور آسہِ۔ مےٚ چھُ پٮ۪وان، اَمہِ سۭتۍ چھُ مےٚ پٮ۪وان لۄکچار یاد، کیازِ کہِ لۄکچارَس یُتھُے اوس آنچار آسان، سُہ اوس آسان تگارِ منٛز آسان، تَتھ اوس آسان کور باضٲبطہٕ۔ آز چھِ أسۍ وٕچھان بالکل سُہ اوپن، نہ چھُ آسان تَتھ پٮ۪ٹھٕ کور، اگرے کور تہِ آسہِ، سُہ معموٗلی کور تہِ آسان۔ تُہۍ چھِو میانہِ کھۄتہٕ لۄکٕٹۍ، مگر یُتھُے سٲنِس محلس منٛز اوس آنچار یِوان، تٔمِس اوس ترٛاموٗ ڈُل آسان، تَتھ اوس آسان پٮ۪ٹھٕ کور، سُہ اوس تٔمِس سایکلس پٔتۍ کِنۍ آسان، سُہ اوس کران کٲم، ہر کٲنٛسہِ گژھان گرٕ، گرٕ نِشن دِوان، تہٕ سُہ یِتھ کٔنٮ۪تھ ہر کٲنٛسہِ اوس گرٕ کِنۍ واتان۔ اچھا، عمر صٲب، سانہِ ثقافتُک تہٕ سانہِ تہذیٖبُک اکھ امپورٹنٹ حصہٕ چھُ وازوان۔ بِلکُل۔ تہٕ چوٗنٛکہِ شِکایت چھِ اتھ منٛز تہِ یِوان کہِ اتھ منٛز چھِ کلرنگ ایجنٹس، یِتھ پٲٹھۍ تُہۍ وَنان ٲسِو، اتھ چھِو تُہۍ ریگولیٹ کران؟ بِلکُل، تۄہہِ کٔروٕ اکھ تِژھ امپورٹنٹ کتھ اکھ کہِ یُس سارنٕے سانٮ۪ن کنزیوٗمرن پٮ۪ٹھ چھُ گژھان اپلاے۔ یہِ چھُ سارنٕے کنزیوٗمرن پٮ۪ٹھ یِتھ کٔنۍ اپلاے گژھان کہِ أسۍ چھِنہٕ، گرس منٛز چھُ ہر کانٛہہ وازوان، لڑکس چھُ آسان خانٛدر، رُت چھُ آسان، نیاز چھُ آسان، کینٛہہ چھُ آسان، أسۍ چھِنہٕ وازٕ انان، سورُے یُس سُہ لِسٹ چھُ دِوان، أسۍ چھِ تٔمِس سورُے انان۔ مگر زٕہٕنۍ چھِس نہٕ أسۍ وَنان کہِ یُس یہِ رِستہٕ چھُ، یُس یہِ روغن جوش چھُ، اَتھ کیٛاہ چھُکھ ژٕ ترٛاوان، یہِ کِتھ کٔنۍ چھُ یہِ وۄزُل گژھان؟ اَسہِ نے اوٚنُے نہٕ ژےٚ اَمہِ خٲطرٕ کِہیٖنۍ، یہِ کِتھ کٔنۍ گوٚو یہِ وۄزُل؟ اَتھ ٲسۍ مول ٲسۍ وَنان، دَپان مول ٲسۍ۔ مول اوس اَکھ کاکسکام اوس یہِ، بیٚیہِ چھُ اَکھ یِوان کیپسِکم، اَکھ وۄزُل اَکھ یِوان چھُ، سُہ چھُ بُہٕرۍ کدلہٕ بَنان موسٹلی۔ تہٕ تَتھ منٛز چھُ نیران سُہ، سُہ چھُ صرف کلرنگ کمپوننٹ آسان، تَتھ چھَنہٕ بِٹرنس کِہیٖنۍ آسان۔ سُہ ہٮ۪کو أسۍ استعمال کٔرِتھ۔ For colouring. آ، کلرنگ ہٮ۪کو أسۍ کٔرِتھ، مول ہٮ۪کو أسۍ استعمال کٔرِتھ کہِ اَمہِ خٲطرٕ کلر۔ اگر أسۍ کرو یہِ کٲم، آز نِمو أسۍ یہِ پننہِ جایہِ، بہٕ وَنو تۄہہِ، کلر چھُ اکھ سُہ چیٖز اکھ، یِم انپرمِٹ کلرز چھِ، تِم چھَنہٕ، تَتھ پٮ۪ٹھ چھُ کِڈنی پٮ۪ٹھ اثر، تَتھ پٮ۪ٹھ چھُ لِورَس پٮ۪ٹھ اثر، because ultimately those are to be metabolized, those should get excreted from the body. عمر صٲب، یہِ چھا سٲری فوڈ کلرنگ، جو بھی فوڈ کلرنگ ہم یوز کریں، یہ سب کے لیے ہے یا پرٹیکولر جو سب سٹینڈرڈ فوڈ کلرنگ، اس میں تھوڑا سا پلیز انلائٹن کیجیے۔ بہٕ وَنو تۄہہِ، سے فار انسٹنس، برونٛٹھ اوس کران یِتھ کٔنۍ یِمو پروگرام سٹارٹ کرنہٕ وقتَے ووٚن، کاو ڈنگ ہسا آو وٕچھنہٕ ہلدی منٛز، تہٕ اوٹ ہسا ٲسۍ ترٛاوان یَتھ منٛز، یِمن چِلی پاوڈرس منٛز وغیرہ۔ تِمن چھُ یِوان کینٛہہ کلر چھِ یِم انپرمِٹڈ چھِ، total unpermitted in light of Food Safety and Standards Act. Finish. مطلب، if it is present, the sample will be declared unsafe. I have declared many یِم spices unsafe. تہٕ یہِ حظ یہِ آز برونٛٹھ 5-6 ؤری، تِم دِتۍ اَسہِ اَنسیف۔ اَکھ گوٚو سب سٹینڈرڈ، بیٛاکھ گوٚو اَنسیف۔ سب سٹینڈرڈ گوٚو، دۄدَس ترٛووُکھ آب، اَسہِ کوٚر یہِ بویِل، تہٕ but it is not going to be harmful، کیٛازِ اَسہِ کوٚر یہِ بویِل۔ ہاں، تٔمۍ زیٖنۍ پونٛسہٕ، تَتھ چھُ up to 5 lakh rupees fine sub سٹینڈرڈس، مگر سُہ چھُنہٕ مُضِر صحت چھُنہٕ کینٛہہ۔ اگر اَسہِ سوڈان ڈاے ترٛوومُت چھُ اَتھ منٛز، چِلی پاوڈرس منٛز فلور کلر کرنہٕ خٲطرٕ ترٛوو سوڈان ڈاے، it is unsafe. Okay. سو انسیفس چھُ کہِ if it is detrimental for human health، اَتھ چھِ imprisonment from 6 months till life imprisonment، depending upon کٲنٛسہِ ما گٔے ڈیتھ، گریوس انجری ما گٔے، انجری گٔیا کِنہٕ نہ گٔے نہٕ انجری، اَتھ چھِ ژور حصہٕ، injury without injury, injury, grievous injury تہٕ ڈیتھ۔ یِمن ژۄن منٛز چھُ 6 رٮ۪تن ہٕنٛدِ پٮ۪ٹھٕ لایف امپرزنمنٹس تانٮ۪تھ تہٕ 1 لچھ رۄپیہِ پٮ۪ٹھٕ پلس 10 لچھ رۄپیہِ فاین۔ چھا ٹھیٖک؟ گوٚو اگر کانٛہہ، وٕنۍ چھِ أسۍ لیٚدرِ منٛز چھِ أسۍ میٹرنل یلو چھِ موسٹلی أسۍ وٕچھان کہِ میٹرنل یلو چھُ یِوان کلر۔ مےٚ وٕچھ 5-6 ؤری برونٛٹھ وٕچھ مےٚ أکِس، مگر بہٕ وَنو تۄہہِ ییٚتہِ یِم وٕنکیٚنَس سپایسز چھِ بَناوان، مےٚ وٕچھ پٔتمٮ۪ن 6 ؤرین منٛز یِم ییٚتِکۍ سپایسز بَنان، that industry has grown. Colour چھُنہٕ وۄنۍ سُہ کاو ڈنٛگ یُس اوس گژھان برونٛٹھ، اور بہٕ اوسُس، سُہ اوس زَنہٕ کٔدلَس منٛز اوس سُہ اَکھ یہِ، تَمہِ ساتہٕ سُہ ایسٹیبلشمنٹ چھُ واریاہ کال برونٛٹھ گوٚمُت، ییٚمہِ ساتہٕ کاو ڈنٛگ اوس استعمال گوٚمُت تہٕ سُہ اوس آمُت ڈاے۔ تِم چھِ میٹرنل یلو کران استعمال، which is prohibited in spices. No color can be added, no color. Complete ban on color. تہٕ کینٛہَن منٛز چھِ کلر، یِم فوڈ کلرز چھِ، تِم چھِ پٔرمِٹِڈ۔ سے آیس کریٖمس منٛز چھِ، اگر تُہۍ وٕچھان ٲسِو، مٔنٛزۍ چھِ تَتھ منٛز مینگو آسان، چاکلیٹ آسان، کینٛہَن منٛز چھِ کینٛہَن food, but those are up to 100 ppm, 100 parts per million. Very smaller quantity is to be added so that it is not going to harm us, and those should not be taken for a longer period of time. چھا ٹھیٖک؟ اور یُس سُہ کنزیوٗم تہِ چھُ کران، سُہ چھُ کران کمٕے اِنسان کنزیوٗم، اَکہِ لٹہِ کرِ اِنسان ہفتس منٛز، so that is the reason. مگر یِم پٔرمِٹِڈ فوڈ یا مِٹھایَن منٛز چھِ کینٛہہ کلرز چھِ، یِم چھِ پٔرمِٹِڈ کہِ تِمن منٛز چھِ، سویٖٹسن منٛز چھِکھ تھٲومٕتۍ کینٛہہ پٔرمِٹِڈ کلر، کیازِ کہِ یہِ چھُنہٕ پانے گژھان کینٛہہ۔ There is a scientific committee which has been appointed by the Food Safety Standard. All top scientists are being kept so that یِم چھِ وٕچھان انٹرنیشنلی تہِ کیٛاہ چھُ، پتہٕ نیشنلی تہِ کیٛاہ چھُ، کہِ تِم چیٖز چھِ اَسہِ وٕچھِنۍ۔ مگر أسۍ امپارٹنٹ روزِ، چاہے پٔرمِٹِڈ فوڈ کلر چھُ یا اَنپٔرمِٹِڈ کلر چھُ، یِم سِنتھیٹِک تہِ چھِ کینٛہہ پٔرمِٹِڈ کلر، تِم تہِ گٔژھۍ نہٕ استعمال گژھٕنۍ کینٛہہ۔ أسۍ گٔژھۍ کرٕنۍ نیچرل فوڈ کلرز، جیسے سیفران تہِ چھِ أسۍ قہوس منٛز، ییٚمہِ ساتہٕ أسۍ پنُن سیفران ترٛاوان، that is a natural color. بِلکُل، بیٚیہِ چھِ ترٛاوان معموٗلی۔ And that is with the full antioxidants. That is very, very helpful, apart from the imparting color. That is very, very important for your life. بہت ہی خوبصورت بات آپ نے کری کہ کچھ کلرنگ ایجنٹس جو پرمیٹڈ بھی ہیں اور جن پہ کمپلیٹ بین ہے۔ اس گفتگو کو اور آگے بڑھائیں گے، لیکن ابھی ایک پرومو چاہتا ہے سنگنگ اسٹار کا، اس کے بعد اس سلسلے کلام کو آگے لے چلیں گے۔ آپ دیکھتے رہیں گڈ مارننگ J&K۔ عاشقی میں ہر عاشق ہو جاتا ہے مجبور، اس میں دل کا، میرے دل کا، اس میں دل کا کیا قصور۔ جناب عالی، آپ دیکھ رہے ہیں پروگرام گڈ مارننگ J&K اور آج ہمارے ساتھ مہمان تشریف ہے مفتی عمر امتیاز صاحب، فوڈ سیفٹی آفیسر۔ عمر صٲب، وۄنۍ یِمو أسۍ بیٛاکھ اکھ اہم یُس مےٚ باسان کہِ یَتھ پٮ۪ٹھ کَتھ پَزِ اَسہِ کَرُن اور جس کے حوالے سے آپ پلیز اویئر کیجیے ہمیں، کنزیومرز کو اویئر کیجیے، سُہ گوٚو کہِ وٕنکیٚس چھُ ماز اگرے أسۍ یا کۄکُر چھُ، وٕنکیٚس چھُ زیادٕ، ماہِ رمضانَس منٛز چھُ زیادٕ آسان تَمیُک اِنٹیک۔ تہٕ أسۍ چھِ وٕچھان کہِ عام دُکاندار یِم سڑکَن پٮ۪ٹھ چھِ، تِمو چھِ آسان تِم اَلوُنٛد تھٲومٕتۍ، کوئی ہائیجین کا، no taking care of hygiene properly، تو اس حوالے سے کیسے آپ ریگولیٹ کر رہے ہیں وہ؟ تۄہہِ کوٚروٕ اِمپاٹنٹ اکھ کوسچن اکھ کہِ یہِ حظ یہِ، یُس ریٹیل مٹن شاپس چھِ تُہۍ کران پرابیبلی ریفر کہِ تَتھ منٛز ؤنۍتو حظ مےٚ ہائیجینک کنڈِشن کیٛاہ کیٛاہ، یہِ چھا پٔرمِٹِڈ کہِ نٮ۪بر ترٛاوو أسۍ یہِ carcass, carcass means the dead body of the animal یُس آفٹر سلاٹرِنگ، ٹھیٖک چھا؟ تہٕ یُس أسۍ یہِ ترٛاوان چھِ کرٛنٛز، یُس یہِ جانور سُنٛد چھُ آسان، أسۍ چھِ یہِ نٮ۪بر کُن ترٛاوان، یہِ چھُ totally prohibited and it should not be done. مگر انفارچُنیٹ چھُ یہِ، پٔتمٮ۪ن 5 ؤرین منٛز کرنٲو أسۍ انفراسٹرکچر امپروٗو۔ یِم پوٗج حضرات چھِ، یِم اَسہِ ماز چھِ کٕنان، تِمن بنوو اَسہِ، یِمن اَسہِ کرنوو فریم بُتھِ، تِمن گژھِ آٹو کلوزر ڈور آسُن، تِمن گژھِ سٹین لیس سٹیل شراکھ آسٕنۍ، سٹین لیس سٹیل ہُک گژھن، سٹین لیس سٹیل گژھِ آسُن، یۄس یہِ ویہِنگ بیلنس چھِ، یُس تَتھ پٮ۪ٹھ چھِ، پلس گژھِ گیٖزر اکھ آسُن۔ تَتھ گژھِ ٹایِل آسُن پوٗرٕ لٲگِتھ، بیٚیہِ گژھِ آسُن ڈیٖپ فریٖزر تہِ، یُس تٔمِس ماز ہُریو شامَس، سُہ گژھِ تَتھ منٛز تھاوُن، so that it is being stored properly۔ بیٚیہِ گژھِ نہٕ أمِس تہِ اِنفیکشَس، کَنٹیجَس، أمِس تہِ گژھِ اَکھ ہیٚلتھ سرٹِفِکیٹ آسٕنۍ۔ مگر تِم چھِ وَنان، اَسہِ نہ حظ چھُنہٕ وۄنۍ اَژٲنی اَندَر کانٛہہ، ییٖتِس کالَس نہٕ کَنزیوٗمَر چھُ نیٚبرٕ کِنۍ وٕچھان۔ It is responsibility from the both sides۔ مطلب، دۄنوٕنی چھُ یہِ کَتھ کہِ یِم اَسہِ تیار کٔرۍ، اگر تُہۍ گٔژھِو، أسۍ ٲسۍ اوترٕ گٔمٕتۍ حظ اِنسپیکشن پامپورَس، اگر تُہۍ گٔژھِو خیام چوک پٮ۪ٹھ کھٔسِو تُہۍ واپس یِیِو تُہۍ ٹُوٲرڈٕز درگاہ گٔژھِو تُہۍ، اگر تُہۍ لیفٹ سایڈَس پٮ۪ٹھ وٕچھِو، تِمن کرو اَسہِ، یُس اسسٹنٹ کمشنر فوڈ سیفٹی سرینگر چھُ، انڈر his supervision, تہٕ تِمن کرنوو اَسہِ انفراسٹرکچر ڈیولپ۔ اَسہِ دوٚپُکھ نہ، آٹو کلوزر ڈور گژھِ آسُن، بیٚیہِ گوٚژھ نہٕ نیٚبرٕ کِنۍ یہِ کارکاس تہٕ یہِ گوٚژھ بلیک ٹاپ آسُن، اَتھ گوٚژھ بلیک فلم آسٕنۍ، so that it should not, because we have to respect the faiths as well۔ اگر نہٕ کانٛہہ چھُ یژھان وٕچھُن، it is part of the act. I am not saying that I am talking out of the faiths. No. It's the act. It is part of the act کہِ اَتھ گوٚژھ آٹو کلوزر ڈور آسُن، اَتھ گوٚژھ اَکھ ایگزاسٹ فین تہٕ أمِس فین تہِ آسُن، یُتھ نہٕ أنٛدرٕ مُشِک تہِ گژھِ۔ ایٹ the same time اگر اے سی آسہِ، سُہ گوٚو بڑھیا، اگر آسہِ۔ تہٕ مگر أسۍ چھِ یہِ کران وٕنکیٚنَس، واریاہ چالان کٔرۍ اَسہِ اوترٕ پٮ۪ٹھ کمپاوُنڈِنگ یِمن نٮ۪بر چھِ۔ پامپور اوسُس بہٕ اوترٕ پارٹ آف the team. اَسہِ کٔرۍ واریاہ کمپاوُنڈِنگ چالان اَتھ منٛز دُکاندارن کہِ یہِ مہ تھٲیتو نٮ۪بر کُن۔ مگر اَکھ کَتھ چھِ تِم وَنان کہِ اَسہِ نہ حظ چھُنہٕ اَژان اَندر پَتہٕ خریٖدار کٕہٕنۍ، ییٖتِس کالَس سُہ نیٚبٕرۍ کِنۍ وٕچھِ۔ اَکھ کَتھ، دۄنوٕنی چھِ ریسپانسبلٹی پانہٕ، یِم اَسہِ انفراسٹرکچر، یِم اَسہِ کٔرۍ ڈیولپ، تِمن نِش تہِ گٔژھِو۔ اور أسۍ چھِ ایشور کران انشاء اللہ الرحمن کہِ اَتھ کمپوننٹس پٮ۪ٹھ تہِ کرو أسۍ۔ اور تِمن وٕچھِو تُہۍ، وٕنکیٚنَس چھِ یُس تہِ نوٚو بَنان چھُ، مٹن شاپ، رِٹیل شاپ چھُ بَنان، تہٕ سُہ چھُ بَنان ہایجینِک۔ اَسہِ چھُ طریٖقس منٛز۔ آ، طریٖقس منٛز چھُ۔ اَسہِ چھُ وٕنکیٚنَس بدقٕسمتی اَکھ کَتھ کہِ اَسہِ چھُ سلاٹر ہاوُس انڈر پروسیس، کہِ سلاٹر ہاوسَس منٛز ٲس یہِ رِکوایرمنٹ کہِ that there will be a veterinary surgeon، یُس کوالٹی میٖٹ کِتھ کٔنۍ میلہِ ہے اَسہِ۔ ویٹرنری سرجن اَکھ آسہِ ہے، سُہ وٕچھِ ہے أمِس کَٹھ ذبح کرنہٕ برونٛٹھ چھُ، دی ہے سُہ 24 گٲنٛٹہٕ تٔمِس ریسٹ۔ تَتھ چھِ وَنان لیرجِنگ، سُہ دی ہے تٔمِس ترٛیش، سو that تٔمِس یۄس انٹسٹائنل ٹریکٹ آسہِ، سُہ گژھِ صاف۔ اور پَتہٕ کَرہو کٲم أسۍ، ییٚمہِ ساتہٕ أسۍ ذبح کَرہو under the supervision of veterinary surgeon، تَتھ منٛز آسہِ ہے لیبارٹری تہِ، اور ییٚمہِ ساتہٕ سُہ آسہِ ہے، تَتھ وٕچھِ ہے سُہ کَٹَس ما چھِ لوکلایزڈ پرابلم یا تَتھ منٛز چھا کانٛہہ کنٹیجیس ڈِزیٖز یِژھ کہِ تَتھ منٛز چھُ آسان کہِ تٔمِس واتہِ ہے کَٹہٕ گٔٹۍ، تَتھ آسہِ ہے ٹیگ ہر کُنہِ کَٹَس لٲگِتھ۔ پَتہٕ وٕچھو سُہ کَمہِ فارمہٕ پٮ۪ٹھ چھُ آمُت۔ تَتھ سٹیٹ کِس کمشنر فوڈ سیفٹیَس یی ہے فون کرنہٕ کہِ ژٕ رُکاو سا، نسا گژھِ نہٕ باقین سٹیٹن تہِ گژھُن، اَسہِ تہِ یُن کِہیٖنۍ۔ سُہ چھُ، گورنمنٹ چھُ سُہ نِمُت ایگریسِولی۔ ٹینگ پور چھُ وٕنکیٚنَس بَنان in a very short span of time, that is coming. تَمہِ سۭتۍ کیٛاہ گژھِ کٲم؟ سورُے یی سرٹِفاے گٔژھِتھ ماز۔ وٕنکیٚنَس چھُ بوٗچری پٮ۪ٹھ ماز گژھان۔ اَسہِ چھُ وٕنکیٚنَس ریناواری منٛز اَکھ لۄکُٹ slaughter house, but that is meeting the requirement of that particular area Rainawari, not Kashmir as whole. At least for the, أسۍ چھِ highest consumers of the meat, one of the highest consumers of the meat in the country. تہٕ یہِ حظ یہِ، اگر سُہ گژھِ، سُہ یی سرٹیفایڈ، تَتھ آسہِ پراپرلی اَکھ سٹیمپ اَکھ ویٹنری سرجن سٕنٛز کہِ that it has been certified and there will be signature and it is being followed everywhere in the world. بالکل۔ Everywhere in the world and even in our country as well. بالکل عمر صٲب، کیونکہ اب ہمارے پاس خالی 1-2 منٹس بچے ہیں، تو اس پہ جاننا چاہیں گے کتھ حدس تام گٔے أسۍ کامیاب تہٕ بیٚیہِ اینڈس منٛز کیٛاہ میسیج آسہِ تُہُنٛد دیُن کنزیومرن تامَتھ؟ گۄڈٕنِچی کَتھ کَرٕ بہٕ، رِکویسٹ کَرٕ بہٕ، أسۍ چھِ ییٖتِس کالَس أسۍ وٕنکیٚنُک تام وٲتمٕتۍ چھِ أسۍ، واریاہ کَرنٕچ چھِ ضروٗرت۔ واریاہ کینٛہہ کوٚر، مگر تَمہِ کھۄتہٕ چھِ واریاہ کینٛہہ کَرنٕچ ضروٗرت۔ ایویرنیسٕچ چھِ ضروٗرت amongst the food business operators, amongst our consumers. یہِ چھُ واریاہ واریاہ اِمپاٹنٹ کہِ دۄنوٕنی سایڈَن چھِ۔ بیٚیہِ چھِ کینٛہہ پریکٹِکل ایسپیکٹ تہِ اَسہِ کینٛہہ وٕچھِنۍ۔ سے فار اِنسٹنس، اگر اَسہِ پُج چھُ، گامَن منٛز اگر یِم پُج چھِ، یا اَسہِ چھُ کاندُر چھُ، یہِ چھُ آسان آمُت کۄپوارِ پٮ۪ٹھٕ ژوٚٹ بَناونہٕ خٲطرٕ۔ أمِس چھُ، بہٕ چھُس یہِ سارنٕے رِکویسٹ کران، اِوٕن ایڈمنسٹریشنَس منٛز تہِ چھُس بہٕ رِکویسٹ کران کہِ اَسہِ چھِ نیشنلایزڈ بینکس کینٛہہ اَنٕنۍ آن بورڈ کہِ وٕنۍ زَن چھُ پُجَس، أمِس چھِ ٹایلِنگ کَرٕنۍ، أمِس چھُ یہِ حظ یہِ لاگُن، گیٖزر لاگُن، أمِس چھُ لاگُن ریفریجریٹر لاگُن چھُ أمِس، أمِس چھِ شیٖشہٕ لاگٕنۍ برونٛٹھ کَنہِ، أمِس چھُ آٹو کلوزر ڈور لاگُن۔ اَتھ منٛز لَگَن کینٛہہ فنڈس۔ اگر کینٛہہ ایٖزی قٕسطن منٛز، یِتھَے کٔنۍ چھُ اَسہِ کاندرَس، أمِس گوٚژھ آسُن ٹایلِنگ کٔرِتھ، أمِس گوٚژھ سٹور خٲطرٕ آسُن یہِ، مگر یہِ چھُ آسان آمُت کینٛہَن شیٚن رٮ۪تَن ہِنٛدِ خٲطرٕ۔ بِلکُل۔ اگر نہٕ یہِ أسۍ انفراسٹرکچر ڈیولپ کَرو، نیشنلایزڈ بینکس اَنہون بورڈ، PHE اَنہون بورڈ، أسۍ اَنہون الیکٹرک ڈپارٹمنٹ اَنہون بورڈ، کمبنیشنہِ منٛز۔ بیسکلی یہِ چھُ واریاہ ضروٗری کہِ أسۍ اَنوکھ یِم بورڈ سو that کہ ایزی ہو جائے گا اور ہم تک جو ہے صاف ستھرا۔ یوٚتَتھ تام نہٕ تُہۍ انفراسٹرکچر ڈیولپ کٔرِو، مگر ییٚمِس نہٕ غریٖبَس کِہیٖنۍ چھُ، سُہ کیٛاہ انفراسٹرکچر کَرِ ڈیولپ؟ مگر اَسہِ چھُ گورمنٹَس تہٕ اَسہِ اِکوَٹے یُن، پَتہٕ چھِ ایسٹیبلشمنٹس آن بورڈ اَنُن، ایزی انسٹالمنٹ پٮ۪ٹھ تِم ہٮ۪کَن ماجد صاحب، جی، ماجد صاحب اور عمر صاحب، کیٛازِکہِ اَسہِ چھُ ہمارے وقت بہت سیمت ہوتا ہے، تو بہت بہت شکریہ ان معلومات کے لیے اور امید کرتے ہیں ناظرین کہ جو اویئرنیس عمر صاحب نے ہم تک پہنچائی کہ ہم اس پہ غور ضرور کریں گے۔ آج کے بس ایپیسوڈ میں بس اتنا ہی۔ دیجیے مجھے اور ماجد الخیر کو اجازت۔ اللہ حافظ۔ حافظ و ناصر۔